مسلم شریفٕچ روایت چھِ، روایت چھِ کران سلمہ بن عمرو بن اکوع رضی اللہ تعالیٰ عنہ، کہِ بیان کران، نبی کریم صلی اللہ علیہ وسلم سۭتۍ کھیوٚو اکہِ دۄہ أکۍ نفرن طعام۔ أکسٕے جایہِ ٲسۍ کھٮ۪وان، اکہِ وقتُک کھیوٚن۔ حضور صلی اللہ علیہ وسلم سۭتۍ اوس یہِ نفر کھٮ۪وان۔ سنت طریٖقہٕ چھِ کُل بیمینک۔ فرموو نبی کریم صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ تُہۍ کھٮ۪وان ٲسۍزیو، دٔچھنہِ اَتھٕ ٲسۍزیو کھٮ۪وان۔ کَمہِ اَتھٕ؟ کَمہِ اَتھٕ؟ دٔچھنہِ اَتھٕ ٲسۍزیو کھٮ۪وان۔ أمۍ نفرن کوٚر اَتھ خلاف، أمۍ کھیوٚو کھوورِ اَتھٕ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمووُس، کُل بیمینک۔ نبی ما کرِ برداشت غلط، اگر تِمن برونٛہہ کُن آسہِ کران۔ أمۍ وُچھ، یہِ نفر چھُ تتھ طریٖقس پٮ۪ٹھ یُس طریٖقہٕ میون چھُنہٕ۔ فرمونس، دٔچھنہِ اَتھٕ کھےٚ۔ یہِ شخص چھُ ونان، لا استطیع، مےٚ چھُنہٕ طاقت دٔچھنہِ اَتھٕ کھٮ۪نُک۔ راوی بیان کران، أمۍ نفرن ووٚن ازرائے تکبر، أمِس اوس طاقت دٔچھنہِ اَتھٕ کھٮ۪نُک، مگر تکبر گوٚس، غرور گوٚس۔ اور غرور سان ووٚنُن، یا رسول اللہ صلی اللہ علیہ وسلم، لا استطیع، مےٚ چھُنہٕ طاقت دٔچھنہِ اَتھٕ کھٮ۪نُک۔ حضور صلی اللہ علیہ وسلم کوٚر بیان، اگر نہٕ ژٕ کھٮ۪وان چھُکھ، لاستطعت، مہ کھےٚ تیٚلہِ ہمیشہِ وۄنۍ اَمہِ اَتھٕ۔ حضوٗرن ٲس نظر تٔمِس پٮ۪ٹھ کہِ أمِس چھُ اَتھٕ صحیح سلامت، مگر تکبر کہِ وجہ سۭتۍ ووٚنُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حض ہٮ۪کہٕ دٔچھنہِ اَتھٕ کھٮ۪تھ۔ حضوٗرن کوٚرُس بیان، لاستطعت، تیٚلہِ روزی نہٕ وۄنۍ ژےٚ طاقت اَتھ دٔچھنِس اَتھس۔ راوی بیان کران، یُس یہِ شخص تکبر کہِ موٗجوٗب أمۍ کھیوٚو نہٕ دٔچھنہِ اَتھٕ، کھوورِ اَتھٕ کھیوٚن۔ فما رفعها إلى فيه، پتہٕ ہیوٚک نہٕ تٔمۍ پنُن دٔچھُن اَتھٕ نِتھ پننِس ٲسس کُن زانٛہہ۔ اَکہِ قٕسمُک فالج گٔے پتہٕ اَتھ اَتھس، اَتھ روٗد نہٕ طاقت پتہٕ تھوٚد وۄتھنُک۔ کتھ چھِ سمجھٕنۍ؟ قرآن چھُ بیان کران، وما ارسلناک الا رحمۃ للعالمین۔ اسہِ ہسا سوٗز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم رحمت بنٲوِتھ۔ کیٛاہ؟ یُس رحمتُک وول نبی آسہِ، سُہ کرِ نہٕ بددعا پننِس اُمتس، خصوٗصاً پننِس کٲنٛسہِ صحابہ صٲبس۔ مگر اتھ حدیثس منٛز چھِ حضور صلی اللہ علیہ وسلم اَکہِ قٕسمُک بددعا کران، لاستطعت، ژےٚ روزی نہٕ وۄنۍ طاقت اتھ اَتھس۔ یہِ چھُ ہۄتھ قرآن کِس آیتس بظٲہر ٹکراو کھٮ۪وان، مگر محدثین جواب دِوان، نبی چھُ رحمت بٔنِتھ آمُت، اتھ چھُنہٕ کانٛہہ شک۔ مگر یُس نبی سُنٛد نافرمان بندٕ آسہِ، اُمت آسہِ، تٔمِس پٮ۪ٹھ چھُ ناراض گژھان حضرت اللہ جل شانہ۔ اور ییٚمِس شخصس پٮ۪ٹھ اللہ تعالیٰ سُنٛد ناراضگی آسہِ، غضب آسہِ، اللہ تعالیٰ چھُ تٔمِس دُنیاہَس منٛز تہِ رسوا کران اور آخرتس منٛز زالہِ تٔمِس جہنمس منٛز۔ اگر ایمان نِش یہِ پتہٕ دوٗر گوٚو، بے ایمان گُزریو، کفرس پٮ۪ٹھ موٗد، یہِ روزِ نہٕ ہمیشہِ جہنمس منٛز۔ آنحضرت علیہ الصلوۃ والسلامس ٲس أمِس صحابہ صٲبس پٮ۪ٹھ نظر کہِ أمۍ کٔر نافرمٲنی حضرت محمد رسول اللہ۔ ممکن چھُ اللہ تعالیٰ ما گژھِ غضب أمِس پٮ۪ٹھ، ناراض ما گژھٮ۪س، اور یہِ ما گژھِ ایمان نِش خٲرج، ایمان نِش ما نیرِ نٮ۪بر، یہِ ما بنہِ حقدار جہنمُک ہمیشہِ۔ اور رحمت آیہِ غٲلب حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمونس، لاستطعت، ژےٚ چھُے امیُک بدلہٕ، رۄب ما تھٲوِنی طاقت اتھ اتھس۔ معموٗلی سزا مِلیو صحابہ صٲبس، مگر ایمان روٗدُس برقرار، ایمان روٗدُس۔ گوٚو یُس بوٚڑ نۄقصان اوس أمِس تُلُن، نبیَن رُکوو تتھ نۄقصان نِش، ہلکہٕ نۄقصان دیُتنس۔ کتھ آیہِ سمجھ؟ توتہِ چھُ رحمت للعالمین۔ یُس شخص جہنمُک حقدار بنہِ ہا، تٔمِس کوٚرُن ناراضگی اظہار، تاکہِ رۄب گوٚژھ نہٕ ناراض گژھُن، ایمان روٗزُس برقرار۔ پتہٕ آسن توبہٕ تہِ کوٚرمُت۔ مگر یہِ دِژٕکھ تعلیٖم اُمتس قیامتس تام کہِ ییٚمہِ وِزِ تہِ تُہۍ نبی سُنٛد طریٖقہٕ برونٛٹھ کَنہِ آسِوٕ آسان، نبی سٕنٛدِس طریٖقس خلاف ٲسۍزیو نہٕ کران۔ اتہِ آو سمجھ اسہِ اکھ کتھ۔ حضور صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ یہِ چھُ، یتھ أسۍ ونان چھِ سنت طریٖقہٕ، یتھ أسۍ ونان چھِ، اگر کانٛہہ تتھ طریٖقس پٮ۪ٹھ آسہِ نہٕ، یہِ چھِ کمزوری ایٖمانٕچ، لاپروٲہی یا لا علمیت چھِنہٕ حض؟ مگر یُس شخص سنتن پٮ۪ٹھ عمل چھُ کران، یہِ چھُنہ مُبارکس لایق؟ أمِس چھُنہ مُبارک دیُن؟ تاکہِ ییٚمِس گوٚژھ حوصلہٕ بیٚیہِ مِلُن۔ اگر یہِ 10 سنتن پٮ۪ٹھ عمل کران، یہِ گوٚژھ بیٚیہِ پانٛژن پٮ۪ٹھ کھڑا۔ یُس نہٕ سنتن پٮ۪ٹھ عمل چھُ کران، تٔمِس پزِ نہٕ وۄنۍ ہُمِس نفرس طعنہٕ دیُن، لعن طعن کرُن یا حقارتٕچ نظرِ سان وٕچھُن۔ مُمکِن چھُ اللہ تعالیٰ ما دِیَس سزا، اللہ تعالیٰ ما کرٮ۪س کُنہِ عذابس منٛز مُبتلا، کیازِ أمۍ کوٚر توہیٖن تتھ طریٖقس، یُس طریٖقہٕ چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1۔ نمبر 2 چھُ امہِ حدیث پاک نِش معلوم سپدان، ہمیشہِ پزِ کوٗشِش کرٕنۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقس پٮ۪ٹھ عمل کرٕنۍ، چاہے حکمت سمجھ یی یا نہ یی۔